پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بُرٕ تہٕ مایہِ بُرٕ سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ مےٚ تُہنٛدِ باپتھ اکھ لُکہٕ کتھ، اکھ لُکہٕ دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل ہایہِ اسہِ زندگی ہُنٛد سبق۔ یہِ دٔلیٖل واتنٲیِو باقین تام تہِ، یِم زن گرن منٛز شُرۍ چھِ تِم تہِ بوزنٲوِکھ، تہٕ سۭتۍ یِم زن باقٕے لوٗکھ چھِ تِمن تام واتناونہٕ خٲطرٕ کٔرِو یہِ شیئر تہٕ بیٚیہِ کٔرِو یہِ چینل تہِ سبسکرائب۔ تیٚلہِ کرو أسۍ أزِچ یُس زن اَسہِ دٔلیٖل تۄہہِ نِش واتناوٕنۍ چھِ، یُس تۄہہِ بوزناوٕنۍ چھِ، سُہ کرو شروٗع۔ اتھ دٔلیٖلہِ چھُ ناو کتھ گژھِ سرٕ کرٕنۍ۔ عنوان تلے چھِ ننان، یعنی یُس ہسا أسۍ مُختٔلِف کتھٕ دُنیاہس منٛز ونان چھِ، کران چھِ، تِم ہسا گژھن سرٕ کرنہِ، تَمیُک گژھِ تجرُبہٕ کرُن۔ تہٕ وٕچھتو دٔلیٖل چھِ کیٛاہ۔ دپان أکِس شہرس منٛز اوس پتھ کالہِ خۄجہ اکھ بسان۔ خۄجہِ اوس سٮ۪ٹھاہ أمیٖر تہٕ سٮ۪ٹھاہ نیک تہِ۔ أمِس اوس اکُے نیٚچوٗ۔ خۄجہِ اوس وۄنۍ وٲنٛسہِ کِنۍ تہِ بُزرگ بنیومُت۔ اکھ دۄہا بنیو زِ خۄجن اوٚن پنُن نیٚچوٗ ناد دِتھ تہٕ بیٚہنووُن پانس نکھٕ تہٕ ہیوٚتنس ونُن، "گوٚبریا، وُنہِ چھُ شوٹھس ییٚمہِ دُنیا نیرُن۔ مال دولت چھِ سٮ۪ٹھاہ۔ اما پوٚز بہٕ ونے کتھٕ ژور، یِمن پٮ۪ٹھ کٔرۍ زِ عمل۔ گۄڈنِچ کتھ گٔے یہِ زِ اگر زار گِنٛدُن ٲسی، تیٚلہِ گژھِ بٔڑِس زارس گِنٛدُن، لۄکٹِس نہٕ کینٛہہ۔ دوٚیِم کتھ گٔے یہِ زِ آنٛگنس منٛز گژھِ نہٕ کُل لاگُن کینٛہہ۔ ترٛیٚیِم کتھ گٔے یہِ زِ اگر قرضہٕ انُن آسہِ، سُہ گژھِ انُن پتہٕ بٔڑِس نِش، از بٔڑِس نِش گژھِ نہٕ انُن کینٛہہ۔ ژوٗرِم کتھ، یۄس زن آشِنۍ چھِ، خاندارِنۍ یۄس زن چھِ، تٔمِس گژھِ نہٕ راز باوُن کینٛہہ۔" خۄجہِ لڑکن بوز یِمہٕ کتھٕ غورٕ سان۔ گوٚو مٲلۍ ونہِ أمِس مرنہٕ برونٛہہ ژور کتھٕ، دوٚپنس، "یِمن ژورن کتھن پٮ۪ٹھ کٔرۍ زِ عمل۔" گۄڈنِچ کتھ کیٛاہ ؤننس؟ گۄڈنِچ کتھ ؤننس زِ ییٚمہِ ساتن اگر زندگی منٛز زارس گِنٛدکھ، تیٚلہِ گِنٛد زِ بٔڑِس زارس، لۄکٹِس نہٕ کینٛہہ۔ دوٚیِم کتھ ؤننس یہِ زِ آنٛگنس منٛز گژھِ نہٕ کُل لاگُن کینٛہہ۔ ترٛیٚیِم کتھ ؤننس یہِ زِ ہرگاہ زندگی منٛز اگر کُنہِ ساتہٕ قرضہٕ انُن پیٚیہِ، سُہ قرضہٕ أنۍ زِ پتہٕ بٔڑِس نِش، از بٔڑِس نِش أنۍ زِ نہٕ کینٛہہ۔ ژوٗرِم کتھ ؤننس یہِ، دوٚپنس، یۄس خاندارِنۍ چھےٚ، یعنی یۄس زن آشِنۍ ژےٚ چھے، کۄلے چھے، تٔمِس گژھِ نہٕ راز باوُن کینٛہہ۔ تہٕ خۄجہِ لڑکن تھایہِ یِم کتھٕ غورٕ سان یاد۔ بہرحال دپان صٲحبِ وۄستاد زِ کینٛہہ دۄہ گٔژھِتھ ہسا گٔے کٲم، یُس ہسا یہِ خۄجہِ صٲب چھُ، یہِ ہسا گُزریو، أمۍ کوٚر انتقال تہٕ یہِ گوٚو ییٚمہِ دُنیا۔ دپان دۄہا چھُ گُزران، خۄجہِ زاد یُس، یعنی خۄجہِ سُنٛد نیٚچوٗ یُس زن چھُ، سُہ چھُ پانس سۭتۍ سونٛچان زِ مےٚ چھِ مٲلۍ کتھٕ ژور تھایمژٕ ؤنِتھ، یِمن پٮ۪ٹھ چھم عمل کرٕنۍ۔ تہٕ امہِ پتہٕ گٔے کٲم، دپان یہِ چھُ پانس سۭتۍ ونان، اما مےٚ پزن یِم آزماونہِ، یِم کتھٕ ژور یِم زن چھِ، یِم چھِ مےٚ سرٕ کرنہِ۔ تہٕ أتھۍ سۭتۍ پیوٚو أمِس خیال زِ بہٕ گِنٛدٕ ہا زار، بہٕ وٕچھِ ہا یہِ زارُک یُس زن أمۍ ووٚنمُت چھُ، یِم چھِ مےٚ کتھٕ سرٕ کرنہِ، یِم چھِ آزماونہِ، بہٕ ہسا گِنٛدٕ ہا زار۔ مگر گۄڈٕ کٔر أمۍ کٲم، ییٚمہِ ساتہٕ یہِ گرِ درٛاو، أمۍ لوگ گرِ آنٛگنس منٛز اکھ کُل۔ بہرحال، یہِ خۄجہِ لڑکہٕ درٛاو، یہِ چھُ برونٛہہ برونٛہہ پکان، دپان أمۍ تُج گٹھرا پانس سۭتۍ تہٕ درٛاو زار گِنٛدنہِ۔ پکان پکان ووت أکِس جایہِ، اتہِ وٕچھُن اکھ جماعتھا اکھ، یِم ٲسۍ زار گِنٛدان۔ یِم ٲسۍ ہتہِ ہتہِ رۄپیہِ گِنٛدان۔ أمِس باسیو پننہِ جایہِ یہِ لۄکُٹ زار۔ دوٚپُن، "ہے، کیٛاہ چھِ یِم ہتس ہتس رۄپیس گِنٛدان؟" تِکیٛازِ أمِس اوس مٲلۍ ووٚنمُت، "زار ییٚلہِ گژھِ گِنٛدُن، تیٚلہِ گژھِ بوٚڑ زار گِنٛدُن۔" أمِس باسیو یہِ 100 رۄپیہِ کم۔ تہٕ دپان، أمِس باسیو یہِ لۄکُٹ پننہِ جایہِ، یہِ ووٚتھ تہٕ گوٚو یِمن، دوٚپنکھ، "ہے، بہٕ ہسا گِنٛدٕ ہا زار، مگر بہٕ یُس زار گِنٛدٕ ہا، سُہ گژھِ ہا بوٚڑ زار آسُن۔" یِمن زارٮ۪ن ووٚنُس، "بہٕ ہسا گِنٛدٕ ہا زار، مگر تُہۍ چھِو ہتس ہتس رۄپیس گِنٛدان، یُس بہٕ زار گِنٛدٕ ہا، بہٕ ہسا گِنٛدٕ ہا تھوٚد پہمتھ تھوڑا بہت۔" دپان یِمو زاریو ووٚنُس واپس، "تیٚلہِ پکھ برونٛہہ کُن، تیٚلہِ پکھ سا برونٛہہ کُن۔" دپان خۄجہِ زاد پوٚک ہنا برونٛہہ کُن تہٕ اتہِ وٕچھُن بیٛاکھ جماعتھا 50-50 رۄپیہِ گِنٛدان۔ ہُتہِ اوس 100-100 رۄپیہِ گِنٛدان، یہِ ووت برونٛہہ کُن، اتہِ گوٚو کمٕے، اتہِ چھِ یِم 50-50 رۄپیہِ گِنٛدان۔ یہِ باسیوس گۄڈنِکۍ کھۄتہٕ لۄکُٹ تہٕ ووٚننکھ، "بہٕ گِنٛدٕ ہا بوٚڑ زار۔" یِمو ووٚنُس واپس، "تیٚلہِ پکھ برونٛہہ کُن۔" خۄجہِ زاد پوٚک ہنا برونٛہہ کُن، اتہِ وٕچھُن بیٛاکھ جماعتھا 50-50 رۄپیہِ گِنٛدان۔ یہِ گوٚو حٲران زِ یُتھُے بہٕ زیادٕ بوٚڑ ژھاران اوسُس، تیُتھُے چھُس بہٕ زیادٕ لۄکُٹ لبان۔ مۄخصر ووٚنُن یِمن زِ بہٕ ہسا گِنٛدٕ ہا بوٚڑ زار۔ یِمو ووٚن حض، "تیٚلہِ پکھ سا برونٛہہ کُن۔" یِتھے پٲٹھۍ چھُ پکان، چھُ وٕچھان، کمسٕے کمسٕے گِنٛدان۔ یعنی اگر اوٚتانۍ 100س ٲسۍ، پتہٕ 50ن، پتہٕ 50ن، یِتھے پٲٹھۍ چھِ وۄنۍ گژھان 20ن، وۄنۍ چھِ 15ن، وۄنۍ چھِ 10ن گژھان، وۄنۍ چھِ 5ن گژھان۔ یہِ چھِ کم کمٕے گژھان۔ سارنٕے چھُ ونان زِ بہٕ ہسا گِنٛدٕ ہا بٔڑِس زارس، تہٕ یِم سٲری چھِس اورٕ ونان، "پکھ سا تیٚلہِ برونٛہہ پہم"، یعنی ژٕ پکھ سا برونٛہہ کُن۔ دپان صٲحبہِ وۄستاد، ٲخٕر ووت أکِس جایہِ، اتہِ وٕچھُن اکھ جماعتھا کترٮ۪ن گِنٛدان۔ خۄجہِ زاد چھِ پننہِ جایہِ سونٛچان زِ اصلی اوس گۄڈنیُکُے بوٚڑ زار، یِم زن ہتس ہتس رۄپیس گِنٛدان ٲسۍ۔ بہرحال چھُ یِمن پرژھان زِ مےٚ حض اوس بوٚڑ زار گِنٛدُن۔ یِم ؤتھِس واپس زِ ولہٕ گِنٛد، بوٚڑ زار گوٚو یِہوٚے۔ یہِ گوٚو گۄتن پننہِ جایہِ، دوٚپُن، ہے، یِم کیٛاہ ونان، یِمن ما مغز ڈٔلۍمٕتۍ؟ یِم کیٛاہ ونان، یِمے کترٮ۪ن گِنٛدان چھِ؟ ٲخٕر پرٛژھنکھ، یہِ کِتھ پٲٹھۍ گوٚو بوٚڑ زار؟ یِم ؤتھِس زِ أسۍ ٲسۍ سٮ۪ٹھاہ بٔڑۍ زٲرۍ تہٕ سٮ۪ٹھاہ بوٚڑ زار ٲسۍ گِنٛدان، یعنی لچھس لچھس رۄپیس، 50 50 ساسن، ساسہٕ پیٹھی پیٹھی ٲسۍ أسۍ گِنٛدان۔ ٲخٕر ہور اسہِ یُس تہِ پونٛسہٕ اوس، سُہ ہور اسہِ سٲری تہٕ اسہِ روٗد نہٕ کُنہِ کینٛہہ۔ زارٮ۪ن أسۍ کٔرۍ پوٗرٕ پٲٹھۍ، یُس زن أسۍ زار گِنٛدان ٲسۍ، أمۍ زارن کٔرۍ أسۍ خار۔ وُنۍ چھِ أسۍ نشہٕ ہُمراونہٕ مۄکھٕ گِنٛدان یِمن کترٮ۪ن۔ یعنی وۄنۍ ییٚلہِ نہٕ کِہیٖنۍ چھِ، وۄنۍ چھِ أسۍ پنُن نشہٕ ہُمراونہٕ موٗجوٗب، نشہٕ ختم کرنہٕ خٲطرٕ، یُس اَسہِ زارُک نشہٕ چھِ، وۄنۍ چھِ أسۍ کترٮ۪ن گِنٛدان۔ خۄجہِ زادن سوٗنٛچ پانسٕے سۭتۍ زِ پٔزۍ پٲٹھۍ گوٚو یِہوٚے بوٚڑ زار، تہٕ أتی کوٚرُن زار گِنٛدنس توبہٕ۔ دوٚپُن، نہ، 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 زار چھُ اِنسانس خار کران، اسی لیے پزِ نہٕ زار گِنٛدُن کینٛہہ۔ تہٕ دوٚپُن، مٲلۍ سٕنٛز اکھ کتھ درٛایہِ پٔز، تہٕ مٲلۍ سٕنٛز اکھ کتھ آیہِ پرکھاونہٕ، تہٕ یُس کتھ مےٚ تٔمۍ سٕنٛز گۄڈٕنِچ پرکھٲو، یہِ درٛایہِ پٔز زِ بٔڑِس زارس گِنٛدُن، اَمہِ بڑِ زارٕ سۭتۍ گوٚو مےٚ ییٚمہِ کتھِ ہُنٛد یقیٖن، ییٚمہِ کتھِ ہُنٛد باس میوٗل مےٚ زِ زار چھُ اِنسانس خار کران۔ دۄہا دۄہا چھُ گُزران، خۄجہِ زادن یُس کُل آنٛگنس منٛز لوگمُت اوس، یہِ سپُد بالینگ، یعنی یہِ سپُد بوٚڑ، یہِ گوٚو بوٚڑ کُل۔ خۄجہِ زاد چھُ کوٚت تام درٛامُت زِ اپٲرۍ درٛاو اکھ وتہٕ گتھا اکھ، یعنی وتہِ پکوُن نفرا اکھ۔ أمِس اوس تاپن جیرٕ اوٚنمُت تہٕ وُنہِ اوس شِہلۍ کُلہِ ژھاران، یعنی یہِ اوس بیٚہوان، بۄنہٕ چھُ آسہِ اکھ کُلا آسُن، بہٕ بیٚہمہٕ ہا تتھ شِہلِس۔ تہٕ أمِس پیٚیہِ أتھۍ کُلِس کُن نظر، یُس خۄجہِ صٲبن پننِس آنٛگنس منٛز لوگمُت اوس۔ دپان، خۄجہِ سٕنٛدِس آنٛگنس منٛز ژاو یہِ، یہِ گوٚو تہٕ ترٛٲوٕن أتتھٕے ڈاپھا۔ خۄجہِ باے ؤژھ آنٛگنس منٛز، اتہِ وُچھُن وتہٕ گتھا ڈاپھ ترٛٲوِتھ، وتہٕ گتھس پیٚیہِ نظر تہٕ مٔنٛجنس ترٛیش۔ خۄجہِ بایہِ بوٗز أمۍ سُنٛد ونُن تہٕ أننس ترٛیش۔ وتہٕ گتھن چیٚیہِ دم سنبھٲلِتھ ترٛیش تہٕ أتھۍ سۭتۍ ہیٚژٕکھ زانا پہچانا گژھٕنۍ، یِمو لاجہِ اکھ أکِس سۭتۍ وٕنہِ کتھٕ کرنہِ۔ ونن وٲلۍ سُنٛد ونُن چھُ زِ کتھ کتھ کران گوٚو یِمن پانہٕ ؤنۍ عشق پٲدٕ، یعنی یِمن گوٚو اکھ أکۍ سُنٛد محبت تہٕ یِمو ہیوٚت پانہٕ ؤنۍ وۄنۍ لول بٲگراوُن۔ بہرحال، وتہٕ گتھ چھُ نیران، امہِ پتہٕ چھُ اوٚت ہمیشہِ یِوان روزان، مگر تمہِ وِزِ ییٚمہِ وِزِ نہٕ خۄجہِ زادٕ گرِ آسان چھُ کینٛہہ۔ خۄجہِ زادس چھِ پننہِ جایہِ اکھ بیاکھ ونان زِ یِم کتھ ہسا چھِ یہِ کتھ، یعنی چٲنۍ زنان ہسا چھِ یِتھ پٲٹھۍ، أمِس چھُ کُس تام نفر یِوان۔ اما پوٚز، یہِ چھِنہٕ پرخاش تُلان کینٛہہ، تِکیازِ أمِس چھِ کتھٕ وارٕ سرٕ کرنہِ، أمِس چھِ مٲلۍ سٕنٛز یِم کتھٕ ونِمَژٕ چھِ، یِم چھِ أمِس وارٕ سرٕ کرنہِ۔ اکہِ دۄہ پیٚیہِ أمِس یاد زِ مٲلۍ چھُ مےٚ ووٚنمُت، آشنہِ گژھِ نہٕ اصل راز باوُن کِہیٖنۍ، أمِس ہسا گژھِ نہٕ صحیح کتھ ونٕنۍ کِہیٖنۍ پننہِ زنانہِ۔ أمۍ سوٗنٛچ زِ بہٕ ہسا کرٕ ہا یہِ سرٕ۔ یی سوٗنٛچِتھ درٛاو اکہِ دۄہ شامس بٲگۍ تہٕ أکِس جایہِ بوٚرُن کترِ ٹھیلہٕ، اتھ کوٚرُن گنڈا جان پٲٹھۍ تہٕ ہۄفتن ژیٖرۍ ژاو گرٕ۔ زنانہِ پرٛژھنس زِ ٹھیلس منٛز کیٛاہ چھُے؟ خۄجہِ زادن ووٚنُس در جواب زِ مےٚ دِژ أکِس خۄجس سن، یعنی ژوٗر کٔرٕم، تہٕ یہِ چھُم چاندِ ٹھیلہٕ۔ زنان چھِ پھِرِ پھِرِ ونان زِ یہِ نے کٲنٛسہِ نِش باوکھ، یہِ نے کٲنٛسہِ ونکھ۔ زنان تہِ چھِ وٕچھان یہِ سورُے قٕصہٕ تہٕ أمۍ تُل یہِ ٹھیلہٕ وٕنۍ تہٕ دُبرووُن آنٛگنس منٛز، یعنی زٔمیٖنس منٛز کھوٚنُن تھوڑا زٔمیٖن تہٕ اَمہِ پتہٕ لگووُن یہِ أتھۍ منٛز۔ زنانہِ پرٛژھنس، "ژےٚ کیٛازِ دُبرووُتھ یہِ ٹھیلہٕ؟" خۄجہِ زادن ووٚننس واپس زِ بروسہٕ کیٛاہ چھِ، بلکہِ سَے پُلسہٕ آو تہٕ تلٲشی کٔرٕن۔ بہرحال، راتھا گُزرے، صُبحس سوٗنٛچ خۄجہِ زادن زِ بہٕ کرٕ سرٕ زِ میٲنۍ آشِنۍ ما کرِ رازس فاش، یہِ ما کرِ راز فاش، یہِ ما ونہِ کٲنٛسہِ۔ أمِس چھِنہ ژکہِ یہِ کتھ سرٕ کرٕنۍ، تہٕ یہِ چھُ یی سونٛچان زِ بہٕ ہسا وٕچھِ میٲنۍ زنان ما کرِ رازس فاش۔ خۄجہِ زادن لٔج ٲکھتی آشنہِ سۭتۍ لڑٲے، یہِ چھِ أمِس زیٖر زیٖر کران، ژکہِ چھِ یہِ بہانہٕ ژھانڈان لڑایہِ ہُنٛد۔ تہٕ یِتھ تِتھ کٔر یِمو پانہٕ ؤنۍ سخ سوٗ یِمو پانہٕ ؤنۍ، یِمو لٔج لڑٲے تہٕ خۄجن دِتۍ أمِس انیٖک چوب پننہِ خاندارنہِ۔ تہٕ اَمہِ پتہٕ درٛاو یہِ کتھ تام کامہِ خٲطرٕ وۄنۍ پننہِ گرِ منٛز نٮ۪بر۔ دپان یُتھُے یہِ نٮ۪بر درٛاو، خۄجہِ بایہِ آو سُہ یار، سُے نا سُہ وتہٕ گتھ یُس شِہلِس اوس بِہِتھ یِمو ترٛیشہِ منٛز پتہٕ یِمن محبت اوس پانہٕ ؤنۍ گوٚمُت، اوس نا أمِس وۄنۍ یار۔ دپان یارن ییٚلہِ یہِ دٔلیٖلا بوٗز، أمِس کھوٚت سخ شرارت۔ وٕنۍ چھِ یِم پانہٕ ؤنۍ مشورٕ کران زِ خۄجہِ زادس کِتھ پٲٹھۍ والو یہِ نکھٕ۔ خۄجہِ بایہِ ووٚن یارس کُن، "چھُکھ نا بوزان، أمۍ چھِ راتھ کس تام خۄجس سن دِژمٕژ، یعنی ژوٗرِ چھُن کیٛاہ تام نِمُت۔ کیٛاہ چھُ نِمُت؟ چاندِ ٹھیلہٕ چھُن نِمُت۔ تہٕ سُہ چھُ أمۍ آنٛگنس منٛز دُبرومُت۔" یار گوٚو یہِ بوٗزِتھ خۄش تہٕ ووٚننس، ہے، تیٚلہِ نے چھُنہٕ مسلے کانٛہہ۔ چھُنہ صلاح، أسۍ کرو کٲم، أسۍ دِمو پُلسَس خبر، اکھ کرو انعام تہِ حٲصِل تہٕ بیٚیہِ کرناوون یہِ تہِ بنٛد، أمِس تہِ کرن انیٖس شلکھا تہٕ بیٚیہِ کرن أمِس جیلس منٛز بنٛد، پتہٕ چھُنہٕ اَسہِ پرواے کِہیٖنۍ۔ خۄجہِ باے آیہِ نہٕ پَس تہٕ یِتھ کٔنۍ گٔے یِم کٲم، دَپان یِمو ہیوٚت، دوٚپُکھ، أسۍ ہسا ہٮ۪مو أمِس یہِ بدلہٕ۔ اچھا، ٲخرس کوٚرُکھ یِہوے مشورٕ زِ أسۍ ہسا گژھو وۄنۍ پُلسس نِش تہٕ تِمن دِمو خبر۔ درٛاے یِم وۄنۍ کٔمِس نِش؟ پُلیٖسس نِش، تاکہِ أسۍ دِمو یہِ پُلسس خبر، دَپکھ یِتھ پٲٹھۍ ہسا چھِ أمۍ ژوٗر کٔرمٕژ۔ دَپان یُس زن أمۍ سُنٛد یہِ یار چھُ، یہِ ؤتھتن تہٕ گٔژھتن کوٚت؟ پُلیٖسس خبر اننہِ۔ دَپان یار تھاوتن پُلسس خبر دِنس سۭتۍ، یپٲرۍ کِنۍ چھُ خۄجہِ زادس مٲلۍ سٕنٛز بیٛاکھ کتھا پٮ۪وان یاد زِ قرضہٕ گژھِ انُن پتہٕ بٔڑِس نِش، از بٔڑِس نِش نہٕ کینٛہہ۔ خۄجہِ زاد چھِ کٲم اکھ کران، یہِ چھُ أکِس پتہٕ بٔڑِس گژھان تہٕ أمِس ہٮ۪وان وۄزُم رۄپیہِ 100 جورا۔ اورٕ چھُ یِوان تہٕ گژھان چھُ از بٔڑِس نِش تہِ، تہٕ أمِس تہِ ہسا چھِ ہٮ۪وان رۄپیہِ 100 جورا وۄزُم۔ یعنی پتہٕ بٔڑِس نِش تہِ گژھان تہٕ از بٔڑِس تہِ چھِ ہٮ۪وان، دۄنوٕنی چھِ ہٮ۪وان یہِ قرضہٕ فی الحال۔ تہٕ اَمہِ پتہٕ چھُ خۄجہِ زاد گرٕ واتان زِ نیٚبٕرۍ کِنۍ چھِ پٮ۪وان پُلیٖس وٲتِتھ، یعنی پُلسہٕ چھِ پٮ۪وان وٲتِتھ۔ پُلسہٕ چھُ کران وۄنۍ خۄجہِ زادس ہتہٕ کٔرۍ تہٕ کران چھِ أمِس بنٛد، تہٕ یِمن پُلسہٕ والٮ۪ن چھُ خۄجہِ سُنٛد یار آسان سۭتۍ، ییٚمۍ یِمن ووٚنمُت چھُ آسان زِ أمۍ ہسا چھُ چاندِ ہُنٛد یہِ نِمُت ژوٗرِ۔ تہٕ اَمہِ پتہٕ چھِ أمِس بیان پرٛژھنہٕ یِوان زِ چٲنۍ خاندار، اَمہِ پتہٕ چھِ یِم گژھان کٲم، یِم اور چھِ واتان خۄجہِ سُنٛد گرٕ، یِم چھِ أمۍ سٕنٛز زنانہِ پرٛژھان وۄنۍ۔ دَپان چھِ، ہے، چٲنۍ خاندارن چھِ ہسا سَن دِژمٕژ کُنہِ جایہِ ژوٗر کٔرمٕژ؟ خۄجہِ باے چھکھ وَنان، اہن حظ، آ، أمۍ حظ چھُ چاندِ ہُنٛد ٹھیلہٕ اوٚنمُت ژوٗرِ، سُہ حظ چھُن آنٛگنَس منٛز دُبرومُت، بہٕ حظ ہاوو تۄہہِ۔ تہٕ خۄجہِ زاد چھِ تھاوان بس یِہنٛدِس بیانس کُن کَن، یِم چھِ وٕچھان یِم کیٛاہ چھِ وَنان۔ یپٲرۍ ییٚلہِ ساروٕے حق ہمسایو بوٗز زِ خۄجہِ زادن چھِ سَن دِژمٕژ، اَتہِ سَمیو لُکہٕ ارساتھ اکھ۔ سٲری گٔے جمع، ہے خۄجہِ صٲب، خۄجہِ نیٚچی ہسا چھِ ژوٗر کٔرمٕژ، ہے خۄجہِ زادن ہسا چھِ ژوٗر کٔرمٕژ۔ دَپان پتہٕ بوٚڑ تہٕ از بوٚڑ، یِم أمۍ سٕنٛدۍ رۄپیہِ 100 جورا جورا ٲسۍ نا ہیٚتمٕتۍ قرضہٕ، تہٕ دَپان تِم تہِ پیٚیہِ وٲتِتھ۔ پتہٕ بوٚڑ چھُ خۄجہِ زادس أکِتھ کُن ناد دِوان تہٕ نِوان چھُس اَنٛد کُن تہٕ دَپان چھُس کَنَس تَل وَنان، کیٛاہ پونٛسہٕ ما چھی ضوٚرَتھ؟ تیٚلہِ ہا چھُس بہٕ دِنہٕ خٲطرٕ تیار، اگر ژےٚ پان مۄکلاوُن چھُے، ژٕ نہ ہیٚزِ نہٕ پَرواے کِہیٖنۍ۔ از بٔڑِس بِچارَس چھُ، یُس بیٛاکھ چھُ آسان از بوٚڑ، یعنی تازٕ تازَے آسان بَنیومُت أمیٖر، دَپان یہِ ہسا أمِس چھِ آسان شانٛش کھٔژمٕژ۔ یہِ چھُ سونٛچان زِ خۄجَس نِن جیل تہٕ میون پونٛسہٕ گَلہِ۔ یہِ گوٚو بیٚکہِ اَندٕ تہٕ کوٚڑُن خۄجہِ ناد دِتھ تہٕ ووٚننَس شرارتہٕ سان، ہے، ژےٚ چھی جیل گژھُن، مگر گۄڈٕ مۄکلاو میون حساب۔ خۄجہِ زادَس تٔر کَتھ فِکرِ زِ پَتہٕ بٔڑِس کیٛاہ شرف چھُ تہٕ اَزٕ بٔڑِس کیٛاہ شرف چھُ۔ گٔے أمِس یہِ کَتھ تہِ سَرٕ، یُس مٲلۍ ؤنمٕژ ٲس۔ أمۍ ترٛٲو چَندَس اَتھٕ تہٕ از بٔڑِس کوٚرُن سٮ۪ٹھاہ جلد پَنُن امانت، یُس أمۍ دیُتمُت اوس رۄپیہِ 100 جورا، تٔمۍ کٔرنَس حوالہٕ۔ از بٔڑِس چھُنہٕ پژھٕے یِوان، سُہ گوٚو خوشی سۭتۍ یُتھ ہیوٗ، دوٚپُن، ہو ہو، شُکُر خۄدایَس کُن، مےٚ گٔے نہٕ پونٛسہٕ گالہٕ کھاتَس۔ دَپان یَپٲرۍ کِنۍ چھُ پُلسہٕ خۄجہِ زادَس سَن ہاونہٕ خٲطرٕ مجبوٗر کران۔ خۄجہِ زاد چھِ وَنان حقیٖقت زِ مےٚ کیٛاہ چھُ کوٚرمُت، أمِس کیٛاہ اوس مقصد اَتھ منٛز، تہٕ یہِ چھُ وَنان یِمَن سورُے۔ تہٕ عرض کیٛاہ اوس کَرُن تہٕ میون غرض کیٛاہ اوس، ٹھیٖک چھا؟ تہٕ پُلسَس چھِنہٕ بیٚہان کِہیٖنۍ، تِمَن چھِنہٕ یقیٖن یِوان کِہیٖنۍ۔ یِم چھِ خۄجہِ بایہِ وَنان زِ اَسہِ ہاو سا سُہ جاے ییٚتٮ۪تھ أمۍ یہِ چٲنٛدۍ یُس زَن أمِس سَن دِژمٕژ ٲس، یُس أمۍ اورٕ یہِ دولت ٲس أنمٕژ، أمۍ ییٚتٮ۪تھ یہِ دُبرٲومٕژ چھِ، سۄ ہسا جاے۔ خۄجہِ باے چھِ بَڑٕ تیزی سان گژھان، ہے، بہٕ حظ ہاوو، مےٚ حظ چھِ پَتہ، مےٚ حظ چھِ نِشان تھوٚومُت تَتھ۔ تہٕ یہِ چھِ گژھان، تہٕ ییٚمہِ ساتَن وٕچھان چھِ، اَتہِ چھِ ٹھیلہٕ اَکھ آسان۔ دَپان، ٹھیلہٕ ییٚلہِ مُژراوان چھِ، اَمہِ منٛز چھِ نیران صرف کترِ کھنٛجہِ۔ یِم چھِ آسان بٔلۍ تھایمَژٕ یِم کترِ اَتھ منٛز۔ یِمَن آیہِ خۄجہِ زاد سٕنٛدِس وَننَس پٮ۪ٹھ پَژھ تہٕ کوٚرہَس مرحبا تہٕ کوٚرُکھ رِہا، ترٛووُکھ وٕنۍ یَلہٕ۔ خۄجہِ زادَس پیوٚو آنٛگنَس منٛز کُل یاد تہٕ سَنیو أتھۍ منٛز یُس یِم کُل یہِ روٚمُت اوس۔ دَپان، یُتھُے یہِ آزاد آو کرنہٕ، أمۍ تُج تبر تہٕ ژوٚٹُن یہِ کُل، کوٚرُن یہِ ختم۔ آوُس مٲلۍ سٕنٛز یہِ کَتھ سمجھ زِ آنٛگنَس منٛز کیٛازِ گژھِ نہٕ کُل لاگُن کِہیٖنۍ۔ اَمہِ پَتہٕ کٔڑٕن زَنان گَرٕ منٛزٕ تہٕ خۄجہِ زادٕنۍ یُس زَن زَنان ٲس نا، چوٗنٛکہِ سُہ ما اوس أمِس روزَن لایق، أمۍ ژھٕنۍ سُہ زَنان تہِ پنٛنہِ گَرٕ منٛز کٔڑِتھ۔ تہٕ خۄجہِ زادٕنۍ یُس زَن گاٹہٕ جارٕچ یِم کَتھٕ ؤنۍمَژٕ آسہٕ، یِم ژۄنوَے کَتھٕ پَرخایہِ أمۍ تہٕ باقیَن خٲطرٕ تھٲو أمۍ اَکھ نصیحت، اَکھ جان کَتھ عام لوٗکَن خٲطرٕ، یُس زَن مارل اَمہِ سٹوری ہُنٛد درٛاو، سُہ درٛاو یِہوٚے زِ کیٛاہ کَتھ گژھِ سَرٕ کَرٕنۍ۔ تہٕ یہِ اوس سٲنۍ أزِچ دٔلیٖل۔ وۄمید چھم تۄہہِ آسہِ یہِ پسنٛد آمٕژ۔ یہِ دٔلیٖل بوزنٲوِکھ باقٕے تہِ۔ یہِ چینل کٔرِو سبسکرایب، یَتھ چینلہِ بٔرِو لول، یُتھ بہٕ زیادٕ کھۄتہٕ زیادٕ مواد تُہنٛدِ خٲطرٕ آیتن تھاوٕ۔ أزکِس یَتھ، یُس زَن لیکچر سون اوس، یُس زَن یہِ سۄ دٔلیٖل ٲس، یہِ ٲس یِژٕے۔ بیٛاکھ اَکھ دٔلیٖل ہٮ۪تھ یِمو تۄہہِ برٛونٛہہ کَنہِ بیٚیہِ جلد۔ بیٛاکھ اَکھ مٲرۍ منٛز اکھ خوٗبصوٗرت دٔلیٖل کرٕ بہٕ تُہنٛدِ خٲطرٕ تیار۔ مےٚ دِیِو اِجازت، تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔